ہے، خۄداے، مےٚ اوس نہٕ پَے کینٛہہ، میٛٲنِس کَتہِ چھُ یُتھ یار میلیومُت۔ مگر أمِس چھُ میلیومُت زبردست یار۔ مےٚ چھُ پَے، یہِ چھُ یِہوٚے پَکان مےٚ سۭتۍ۔ بہٕ اوسُس بوٚڑ مٔہنیوٗ، بہٕ اوسُس نہٕ روزٕ تھاوان کینٛہہ۔ أمۍ کوٚر اَصٕل، أمۍ چھُ کھوٚتمُت اَصٕل اَکھ دَران روزٕ تہِ، بہٕ تہِ دَرٕ ہا نہٕ روزٕ ووزٕ کینٛہہ، أمۍ دَرناونَس بہٕ روزٕ۔ یہِ گٔے اَصٕل کٲم۔ خۄدا صٲب دِیِن أمۍ دۄنوَے زیٖٹھ وۄمبَر۔ شُکُر الحمدللہ۔ ژٕ چھُکھ ٹھیٖک؟ السلام علیکُم۔ ٹھیٖک چھِو حظ؟ آ، شُکُر، تُہۍ چھِوا گَرِ ٹھیٖک؟ آ، تُہۍ چھِوا سٲری ٹھیٖک؟ شُکُر، ژٕ وَن آز کِتھ پٲٹھۍ یوکُن؟ مول موج چھا ٹھیٖک؟ اَوا، بہٕ دِمہٕ یوکُنٕے چکرا وکرا۔ اَے، تیٚلہِ گوٚو اَصٕل، تیٚلہِ گوٚو بَڑٕ جان، یہِ چھِ ژےٚ اَصٕل کٲم کٔرمٕژ، ژٕ آوُکھ یور۔ اوترٕ وَنے مےٚ ژےٚ یہِ کَتھا۔ آز چھِوا سٲری روزدار دَران؟ اے، کیٛاہ چھُکھ ژٕ وَنان؟ یَنہٕ پٮ۪ٹھ ژٕ آوُکھ نا، یِم ژےٚ کَتھٕ وَنٮ۪کھ، تِمَن نیوٗکھ مےٚ دِل۔ تَتہِ پٮ۪ٹھ گوٚو مےٚ احساس، بہٕ چھُس اَکھ مُسلمان، اَسہِ پَزَن روزٕ تھاوٕنۍ۔ اگر نہٕ أسۍ تھاوو روزٕ، تیٚلہِ کُس تھاوِ؟ اَہَن حظ، تِم مُسلمانَس چھِ ضروٗری تھاوٕنۍ روزٕ۔ یہِ گٔے اَصٕل کٲم، یہِ روزدار دَرٕنۍ۔ اچھا۔ بیٚیہِ کیٛاہ اوسُکھ ژٕ کھٮ۪وان ڈوٗنۍ کھالَس منٛز؟ کِہیٖنۍ اوس نہٕ۔ بٔلۍ ٲس روزان بَتہٕ کھٮ۪نٕچ ٹٮ۪نشَن۔ اَوا، نَتہٕ کیٛاہ، یہِ کیٛاہ اوس وٕنۍ بَتہٕ لَگہِ، بۄچھِ لَگہِ۔ نٮ۪ماز چھُکھ پَران، ٹٮ۪نشَن روٚستُے چھُ، روزدار تہِ چھُکھ دَران۔ آ۔ بیٚیہِ کیٛاہ چھُکھ ژٕ آز کَران؟ أسۍ سے گژھان صُبحٲے کُنہِ جایہِ، یِمو 1 بجے، نہ بَتہٕ چھُ کھیوٚن۔ گژھان گژھان، نہ ژیٖرۍ چاے چھِ چیٚنۍ۔ یِتھ پٲٹھۍ اگر روزدار گژھو، یِتھ پٲٹھۍ چھُنہٕ ٹٮ۪نشَن وٮ۪نشَن کینٛہہ، اگر دوٗر تہِ گژھو۔ بیٚیہِ کامہِ وامہِ چھُکھ گژھان آز کِنہٕ نہ؟ کامہِ؟ ہے، کیٛاہ سا چھُکھ ژٕ وَنان؟ کیٛازِ؟ آز کُس گژھِ کامہِ؟ آز ہے مٲسِم چھِ چَلان۔ مٲسِم گژھُن گژھِ، کھٮ۪کھ کیٛاہ تیٚلہِ؟ ہے، کھٮ۪مو نہٕ کینٛہہ، آز ہے گَرِ بِہِتھ کَمرَس منٛز چھِ آسان گَرا عٲرَق وَسان، گَرا چھِ آسان بۄچھِ لٔجمٕژ، ترٛیش لٔجمٕژ۔ وۄنۍ اگر بہٕ گژھٕ نا کامہِ، تَتے بہٕ بۄن پٮ۪مہٕ، مےٚ لَگہِ 60 ؤرِین نہٕ مےٚ ہٮ۪سٕے، یِژھ اَمہِ آیہِ لَگہِ بۄچھِ، مےٚ گَرِ بِہِتھ چھِ آز بۄچھِ گَرِ تہِ لَگان بۄچھِ، وۄنۍ چھُ پٮ۪وان برداشت کَرُن۔ برداشت چھُ، بیٚیہِ کیٛاہ چھُ کَرُن؟ اَمہِ سۭتۍ چھُ خۄدا صٲب تہِ رٲضۍ، نَتہٕ کیٛاہ کَرو؟ بارِ ژٕ اوترٕ یِم کَتھ زَتہِ وَنیکھ، یِمَن دیُت مےٚ دِل، نَتہٕ آسہٕ ہا بہٕ دوٗلۍ کھا۔ کامہِ ژٕ چھُکھ وَنان کامہِ پٮ۪ٹھ گژھو بۄن، تیٚلہِ کیٛاہ کَرَکھ گَرِ بِہِتھ؟ کیٛاہ کَرَکھ گَرِ بِہِتھ؟ ییٚتہِ اوسُکھ ژٕ سونٛچان زٔمیٖنُک، ہُہ اوسُس بہٕ زٔمیٖنَس پٮ۪ٹھ سونٛچان، گَرِ بِہِتھ اَتہِ تنٛگ یِوان، نہ اوسُکھ ژٕ کھٮ۪وان کینٛہہ، بۄچھِ لٔگی۔ کامہِ پٮ۪ٹھ اگر گژھَکھ، پانَس خٲطرٕ کَماوَکھ کینٛہہ۔ ہے، یہِ گٔے لَگاو اِنسانَس کَٹہٕ کَلہٕ۔ ژےٚ کیٛازِ کھوٚتُے شرارت؟ ہے، شرارت کھسہِ مےٚ، ژےٚ کیٛازِ، ژٕ مےٚ وَنان چھُکھ کامہِ گژھ، وۄتھ تھوٚد، وۄتھ تھوٚد، ییٚتَس ژٕ آم یور چھَم یِوان، نیر یَپٲرۍ، نیر گژھ ییٚتَس۔ پھٹہٕ مٹے یِوان یور۔ ہے، مےٚ یِوان یور خۄش کرنہٕ خٲطرٕ، یہِ کُس بَنیٛاو میٛانہِ گَرُک؟ أزکہِ پٮ۪ٹھ چھُ مےٚ یِوان یور کَتھ کَرنہِ۔ ہے، ییٚمِس کیٛاہ چھُ مےٚ سۭتۍ؟ یہِ بَنیٛاو مےٚ خۄجہِ۔ پھٹہٕ مٹے یِوان، أمِس ہے یارٲنی میٛٲنِس کٔٹِس سۭتۍ، یہِ کیٛاہ یِوان مےٚ سۭتۍ یارٲنی لاگنہِ؟ یہِ زِراے زٔمیٖن پیٖنتِس پَتہٕ۔ اوہو۔ اَوا، ژٕ کیٛاہ شرارت؟ ہے، ژٕ آوکھا؟ ژےٚ ما آے میون یار یور، ژےٚ کھوٚتُے تَوَے شرارت أمِس۔ ژٕ وَن تہٕ، یہِ کیٛاہ کَرنہِ چھُ سون یِوان؟ کیٛازِ؟ یہِ چھِ یِوان، أمۍ ؤنۍ نہ اَسہِ اوترٕ روزٕ دٔرِو، اَسہِ دٔریا کِنہٕ نہ؟ آ، أمۍ ووٚن زبردست کَتھ۔ سُہ وَنہِ أمۍ زبردست کَتھ۔ آ۔ أمِس یہِ آیہِ آز نظرِ زیٹھان۔ مےٚ باسیٛو نہ أمۍ سُنٛد انداز، یہِ آیہِ۔ کیٛاہ نظرِ آیہِ یہِ؟ مےٚ چھُ باسان، یہِ آیہِ نظرِ، بہٕ وٕچھِ، أمۍ چھا میٛٲنۍ روٗل فالو کٔرمٕتۍ کِنہٕ نہ، بہٕ دِمَس تیٚلہِ نٔے روٗل۔ یہِ زِ یِم گژھن پَکٕنۍ پَگاہ تام دَپہِ مےٚ دِ زٔمیٖن رَژھِ ہنا، یہِ چھِ روٗل، بہٕ اَنہٕ فیک کاکد واکد۔ آ، یہِ چھُ پوٚز۔ یہِ کیٛاہ بَلایا چھِ؟ یہِ وَنو یہِ أزکہِ پٮ۪ٹھ یور اَنان۔ بہٕ کَڑمو لنٛگ، وَٹہٕ أسۍ کَرناوو یہِ چھُ اَصٕل دوست، یہِ ژٕ کیٛاہ وَنان چھُکھ یہِ؟ کیٛاہ اَصٕل دوست؟ یہِ کَمہِ باپَتھ چھُ سون یِوان؟ مثال یارٲنی ژےٚ سۭتۍ، یہِ کیٛاہ مےٚ کیٛاہ لَگاوان مےٚ سۭتۍ یارٲنی؟ ہے، ژٕ چھُکھ پاگل، ژٕ چھُکھ پاگل اَتہِ۔ کیٛازِ؟ ژےٚ چھُے نہٕ پَتہ کَتھٕے وَنٕنۍ یورٕ۔ ہے، کیٛاہ کَتھٕے؟ وۄتھ ہے سا مےٚ باغَس منٛز مٲرِتھ، یہِ کیٛاہ برابر سون یِوان؟ وۄتھ، وۄتھ۔